أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. بسم الله والحمد لله والصلاة والسلام على رسول الله أشرف الأنبياء والمرسلين نبينا وقدوتنا محمد بن عبد الله وعلى آله وأصحابه أجمعين. أما بعد، ربي اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نعوذ بك من علم لا ينفع ومن قلب لا يخشى ومن نفس لا تشبع ومن دعوة لا يستجاب لها. اللهم وفقنا لما تحبه وترضى. اللهم إنا نسألك رجاءك ومغفرتك ورحمتك وعفوك وفضلك يا أرحم الراحمين. واغفر لنا واغفر لوالدينا ربي ارحمهما كما ربياني صغيرا. واغفر له لمن حق علينا. آمين يا ذا الجلال والإكرام. الله تعالى شو بشمار حمدا ثنها شكرا تعريف ملايك امسين توفيق سيديس يغباغي علم و تربية اسم الجماش. الله تعالى كرن سون جماع غسون قبول ور الله تعالى كرن اسبان دين رحمت سلم علامات. درود و سلام حسن برزات اقدس و اطهر جناب محمد رسول الله صلى الله عليه وآله وسلم يم سن رحبر اعظم اور يم الله تعالى سو رحمت کائنات بنائے. الله تعالى سو فضل و کرم سے اور الله تعالى سن رحمت سے آشو آش بے اکفری عظیم درس انشاءاللہ. یا سبجکٹ سے ناو تھومت چھو یا ہنو سریز ہے التربیہ الاسلامیہ اسلامی تربیت یہ ہوئی نظر تل خید یو ساز حدیث مبارک اس مخصوص کرمو چھو سو چھو صحیح بخاری اسم صحیح بخاری کتاب و تفسیر اسم قسمت اس صحیح بخاری کتاب و تفسیر اسم چھو حدیث مبارک ایمی پہ انتخاب کرمو چھو یا تمہ ثانی خطر بے شمار تعلیم تی تربیت چھو اور یا درس سے کوش ناو تھیت مختصرا اسلام اس من مہمان نوازی مہمان سن حقوق اسلام اس من مہمان سن حقوق اس گوڑن درس اس اسلام اس من مسلمان اس کم حق شی مسلمان سن دویم اہن اس مسلمان اسلام اس من وطی ہن حقوق یہ حقوق رو جیری انشاءاللہ اور ناو چھو تربیہ اسلامیہ آج چھو اس انشاءاللہ یم چی اکڑی آ اس حدیث مبارک چھو مخصوص قرمت سو چھو صحیح بخاری آنس کتاب و تفسیر اسم امام بخاری فرما رحمت اللہ علیہ حدثنی یعقوب بن ابراہیم بن کثیر قال حدثنا ابو اسامہ قال حدثنا فزیل بن غزوان قال حدثنا ابو حازم الاشجعي عن ابي هريره رضي الله عنه استند شباتان حديث مبارك حضرت ابو هريره رضي الله عنه امام بخاري شباتان سند حضرت ابو هريره رضي الله عنه ابو هريره شي بيان كرا رضي الله عنه قال اتى رجل رسول الله صلى الله عليه وسلم اخ شخص در خدمت مبارکه حضرت سرور کائنات محمد رسول اللہ صلی اللہ علیہ وسلم یہ کم چھ بیان کرا اک شخص آو شخص سناو شنے دن آمد کے انسی اک شخص آو تین اس مبارک خدمت اس مس فقال یا رسول اللہ اور عرض کرن یا رسول اللہ گو ایشو صحابی ہو سو ایشو مومن ہو سو تی کیج امدز گوہی یا رسول اللہ اے اللہ تعالیٰ سنی رسول صلی اللہ علیہ وسلم بعض اہل علم چھ بیان کرا یا سوز ابو حریرہ پانے راوی حدیث اس رجل چھ آمد حدیث مبارک اسم یا سوز پانے ابو حریرہ رضی اللہ عنہ عرض کرن اصابنی الجہدو
مےٚ حظ چھُ اصابنی الجہد، بہٕ حظ چھُس فاقس منٛز، غربتس منٛز، بچہِ منٛز، یا رسول اللہ صلی اللہ علیہ وسلم. تِمو کوٚر عرض، عربی زبانہِ منٛز چھِ اصل ونان جہد، کوٗشِش، سٹرگل، مگر ییٚتٮ۪ن چھُ معنی الجہدُک، مےٚ حظ چھُ بچہِ، مےٚ حظ چھُ فاق. یہِ کٔمۍ کوٚر عرض؟ مےٚ دیٖتو کھٮ۪نہٕ خٲطرٕ کیٚنٛہہ. یہِ کٔمن کوٚرُن عرض؟ نبی رحمت علیہ الصلوۃ والسلام، صرف پٔرِو صلی اللہ فارسل الی نسائہ، نبی مکرم صلی اللہ علیہ وسلم سُہ شیش پنٕنٮ۪ن ازواج مطہراتن، علیہن رضوان اللہ، سانٮ۪ن ماجن سوٗزُکھ شیش، اتہِ ما چھُ کینٛہہ کٔمِس خٲطرٕ؟ أمِس میٲنِس مہمانس خٲطرٕ. یتھ درسس کیاہ تھوٚو مےٚ ناو حظ؟ اسلامس منٛز یِہوے حدیث مبارک بناو بہٕ محور ییٚمہِ درس. فلم یجد عندهن شیئا، اللہ اکبر، ساروی گرٕ واجو دیُت ژھانڈ پنٕنٮ۪ن گرن، گرٕ کٕہٕنۍ چھِ، گرس چھِ امام کاینات صلی اللہ علیہ وسلم اکھ چیٖز تہِ درٛاو نہٕ کینٛہہ. فلم یجد عندهن شیئا، امام بخاری چھُ لفظ کران بیان، شیئا، اکھ ژوٚڑ تہِ ٲس نہٕ، امہِ ساتہٕ اوس نہٕ اکھ حضر تہِ کِہینۍ حظ، کٔمِس خٲطرٕ؟ یہِ چھےٚ دٔلیٖل آمِنا سُنٛد لال چھُ پوٚز پیغمبر صلی اللہ علیہ وسلم، پٔزیور پیغمبر صلی اللہ علیہ وسلم، اور تِہنٛدِ پزرٕچ چھِ اکھ دٔلیٖل یہِ حظ تِہنٛز دُنیا دٲری. مُسلمانس گژھِ دُنیا تہِ آباد آسُن، بہٕ دَپہٕ نہٕ حظ. فقال رسول اللہ صلی اللہ علیہ وسلم، امہِ پتہٕ کوٚر بیان، میزبان کٕم چھِ امہِ ساتہٕ؟ نہ میزبان حظ، تِم چھِ مہمان، میزبان چھِ پانے محمد رسول اللہ صلی اللہ علیہ وسلم. فقال الا رجل يزيفه هذه الليله يرحمه الله، چھا کانٛہہ شخصا، امہِ پتہٕ کوٚر کیاہ اعلان، چھا کانٛہہ شخصا یُس أمِس میٲنِس مہمانس کرِ مہمان نوٲزی، یرحمه الله، اللہ تعالیٰ کرٮ۪س رحم، یہِ چھُ دۄیہِ خٲر أمِس کران محمد رسول اللہ صلی اللہ علیہ وسلم، رحمت دۄیہِ خٲرس، اللہ تعالیٰ کرٮ۪س پنٕنِس رحمتس منٛز جاے. اللہ گوٚو نیک کامہِ خٲطرٕ لُکن ترغیب دِنۍ، اَمہِ پتہٕ دُعا کرُن، یہِ چھُ تِمن نِش ثٲبِت حظ، اللہ تعالیٰ کیاہ کرٮ۪س. فقال رجل من الانصار، ہُتٮ۪ن تہِ چھُ رجل آمُت لفظ، ییٚتہِ چھُ مگر آمُت رجل من الانصار، اکھ خۄش قٕسمت انسان آوُکھ انصارن منٛز، یعنی انصاری صحابی. فقال انا یا رسول اللہ، بہٕ حظ کرس میزبٲنی، بہٕ حظ کرس مہمان نوٲزی، بہٕ کرٕ أمِس تُہنٛدِس عظیٖم مہمانس خدمت. یہِ کُس چھُ عرض کران؟ فذهب الى اهله، اللہ اکبر، یہِ چھُنہٕ پیی کُس ٹایم اوس، ممکن آسیا، ممکن چھُ خۄفتن پتہٕ تہِ ہیٚکیا ٲسِتھ، رٲتھ کیُتھ تہِ ہیٚکیا ٲسِتھ، ییٚتٮ۪ن چھُنہٕ ٹایم آمُت کینٛہہ حظ. فذهب الى اهله، امہِ پتہٕ تُلُن یہِ مہمان الى اهله، نیوٗن پنُن گرٕ. کیاہ منظر آسہِ آز چھِ سون حال، یہِ اکثر أسۍ چھِ مہمان وٕچھِتھ ژَلان حظ، نوزُ باللہ وۄنۍ بَلاے گٔژھ نہٕ مےٚ، یہِ چھُ سون حال حظ. مہمانس مہمان نوٲزی کرُن چھُ ایمان، کیاہ حظ، من کان یؤمن باللہ والیوم الآخر فلیکرم ضعیفہ، رسول اللہ صلی اللہ علیہ وسلم فرمان، ییٚمِس ایمان چھُ اللہ تعالیٰ ہس پٮ۪ٹھ بیٚیہِ ٲخرت کِس دۄہس پٮ۪ٹھ، تٔمِس پَزِ پنٕنِس مہمانس ایمان تہِ مہمان سُنٛد عزت، رلو نبی صلی اللہ علیہ وسلم. صحیح بخاری کِتاب العدب باب اکرام ضعیف، یہِ حظ گوٚو گرٕ، کیاہ ہیٚتھ، کُس گوٚو گرٕ حظ، یہِ انصار. فقال لامرأته، یہِ خۄش قٕسمت صحابی چھُ وَنان پنٕنہِ خۄش قٕسمت خانٛدار، تِم ٲسۍ خانٛدار تہِ وفادار اور گرٕ واجِنۍ تہِ آسہِ تِمن وفادار. فقال لامرأته، أتی ووٚنُن پنٕنہِ خانٛدارنہِ، کٔمِس حظ، تربیت وٕچھو حظ، تعلیٖم وٕچھو حظ، گرس منٛز کۄس تربیت ٲس، الفاظن کٔرزیو غور. اکھ حرب چھُ أمِس صحابی سُنٛد رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ محبتٕچ دٔلیٖل، اکہِ اکہِ حرفہٕ سۭتۍ چھُ تِہُنٛد محبت ٹپکان. خانٛدارنہِ ووٚنُن گۄڈنیُک لفظ، کیاہ حظ ووٚنُن، بظٲہر گوٚژھ نہ آسُن أمِس شیر بتہٕ بسل، نہ دوٚپنس ضعیف رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ حاضا محضوٗ،
ضعیف رسول اللہ صلی اللہ علیہ وسلم. میں نے خاندارنی یہ مہمان مہمان نہیں اوت میں کیا یہ مہمان محمد رسول اللہ صلی اللہ علیہ وسلم ضعیف رسول اللہ کون مہمان چھو لا تدخریہ شیئا ہے انسان کا چیز بچا وقت یہ نہیں کا چیز پر تھا وقت میں یہ تی گرس من چیز کرزی لا تدخریہ شیئا یہ اس ایمان یہ اس جذبے وفا دمنس کا چیز ہے جن کیا خاندار ان جواب وچھو اس یہ اس خاندار چشم پھلکن چنیت خاندار ہی بچمت نہ یہ سر خاندار نے مول واپس قالت واللہ میں شو اللہ تعالیٰ سن قسم یہ چھو کٹھن ہز دری کرہ نماز ہز دری بکو جن ہز دری سا آگے قسم چھو منان کور پھٹن نوزو باللہ فقالت واللہ ایمان سید ورد ایمان سید برد خاندار نے فقالت واللہ اللہ تعالیٰ سن قسم ما عندي الا قوت سبيا بوندے زو امس مہمانس مگر بو کیا کر مشین کہیں الا قوت سبيا مشی بچن ہن چوٹ گاری اس خاندار ام پک خاندار نے بچت کیا ہس والله ما عندي الا قوت سبيا یہ چھکم استعمال سبيا سبيا اشوان بچی ہس ممکن چھ من اشا بچی گرس قال فاذا اراد السبي العشاء الله اكبر الله اكبر دمنس فاذا اراد السبي العشاء يلي بچ چھڑی عشاء عشاء چھونا خفتہ نماز عشاء چھونا شام کس کھنس دمنس فنبیمیہم تم سایزخ ام مانے کو نہ تم کر ظلم آز کر سس کوشش تم سایزخ فنوبیہم وتعالی ام پتہ جی واپس ام پتہ کر جی مہمان نوازی کمس فات فی سرا شمع کر جی چھت لائٹ کر جی چھت شامس گش کرنے شنگنے وچ اس لائٹ چھت شبا کن حدیث مبارک مس اگر نار اس شمع اس وغیرہ کیا گش لا تترک النار حين تنامو نبی رحمت صلی اللہ علیہ وسلم فرما عظیم تربیت نار تری جنو یل ہم ساتوئی شنگیو یم ساتو شنگیو راتو یوت نکیا دوہلی اگر دوہلی آئیس کان چیز ہزا دو اخ مزی اجی چیم جدید چیز ہز الیکٹرسٹی تی یا پاور کمل کمل احز آئیس پاور اچ کمل یا گیس آئیس وغیرہ تو ایسنا بیمنک واقع یاد ہز اللہ تعالیٰ کرن تیمن رحم تیمن کیا گو سو سوری آیال ہز وجہ کیا گو وجہ گو گیس بکھر نبی رحمت صلی اللہ علیہ وسلم فرمو توی تری جنو نار یم سات بیجو درواز بند کران کیج بند درواز اس مزہ اسن شیطان ایجو بسم اللہ کرت کران بیجو بانن تھوان ٹھانڈ کیجو تھوانس گتل انا اگر ٹھانڈ بنو لکری پیسے ایجو تھوان تی کیج وری اس من چھو اکی لڑ وبا وسا کیا رہ بری اعظم صلی اللہ علیہ وسلم خاندار نے بولوں یہ کر جو چونگ چھت ونتوی بطوننا لفظ کیا شو ونتوی بطوننا لیلہ آز رات تھاو اس یڑ خیلی کشیر بڑی آز شنگو اس ہے کنیس پاو دی یہ سوری کمیز دیمو مہمان کون چو ففعلت امام بخاری فرما ففعلت خاندار نے کرتی یعنی ففعلت بما امرت خاندار نے کرتی یہ پانے خاندار رہنا یعنی کہ آز کیا ہے سکوز گو بکا رہے نا ففعلت ثم غدا رجل على رسول الله صلى الله عليه وسلم صبح آوی عظیم صحابی خوش قسمت صحابی یہ عظیم مہزبان فلما غدا على رسول الله یعنی فلما جاء الى رسول الله صبح نماز پڑھنا مسجد نبوی فقال صلی اللہ علیہ وسلم نبی رحمت فرمانا صلی اللہ علیہ وسلم تمن امے ساتھ واحد گمس جبرائیل اس آمود امے ساتھ فقال علیہ الصلوۃ والسلام لقد عجب اللہ عز وجل ہے اللہ تعالی نہ سا کروی پسند یہ تہ بو سو دایو کو عجب اللہ یا شامت لفظ
او زهک من فلان او بلانا. یا اللہ تعالی ہم ترو اسن خوشی سے اللہ تعالی سن صفت آپ چھو اسن تیا مگو سنین پڑی چھونا اللہ تعالی آسان اتکین تیمی شانانے شان چھو اتکین سن غزب ناتو شکا سان یا شو لفظ آمود اللہ تعالی کرو تے پسن یو تے کرو یا شو لفظ آمود آنس پرویس یا شو آمود او زہیکا اللہ تعالی ہم ترو اسن خوشی سے من فلان او فلانا امس خاندارس اور امس خاندار فانزل الله عز وجل اللہ تعالی ان چ امے سات ایت مبارکہ کرمز نازل یت قیامت استام لوک پرم و یوثرون علی انفسهم و یوثرون علی انفسهم ولو کان بهم خصاصہ اللہ تعالی فرمان یا رسول اللہ یم تہن چرائم وفادار صحابہ وَيُؤْثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ یمشی پنن پانن پر بیکن دیوان ترجی یمشی باکنی دیوان ترجی وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ اگرچی من پانس تکلیف اللہ تعالیٰ دین اسے سبق یا تھام توبی اور اللہ تعالیٰ دین اسے غاش بیگستان واتان توبی اللہ تعالیٰ دین اسے پس پر مہمان وزی کرن توبی سبحان ربک رب العزت عما یصفون والسلام على المرسلين والحمد